تقریباً سٲری گُلوکار واریاہ، بِلکُل، بہتریٖن تہٕ تمام مےٚ پسنٛدٕے۔ بِلکُل۔ تِکیٛازِ یِم چھِنہ سٲری میٛانہِ کھۄتہٕ بہتر۔ بِلکُل۔ اگر مےٚ کینٛژھا ہیوٚچھ، بِلکُل، یہِ ہیوٚچھ یِہُنٛد بوٗزِتھ، یِہُنٛد یہِ ہسا یہِ، ییٚلہِ یِمو ووٚن، اَسہِ بوٗز، بِلکُل، تَمہِ سۭتۍ گٔے رہبری اَسہِ۔ بِلکُل۔ تہٕ بقایا سُہ چھُنہٕ کانٛہہ گُلوکار یُس نہٕ مےٚ پسنٛد چھُ۔ بِلکُل۔ چاہے سُہ زیادٕ اُستاد آسہِ یا کم اُستاد آسہِ۔ بِلکُل۔ بہٕ چھُس جناب وایان رباب۔ بِلکُل۔ ربابَس پٮ۪ٹھ چھُس بہٕ سنگت کران، وۄستاد آو نہٕ تیوٗت کینٛہہ تہٕ وۄنۍ گوٚو وُڑۍ زڑا۔ السلام علیکم دوستو، خوش آمدید تۄہہِ سارنٕے دوستن یتھ بیٚیہِ أکِس نٔیِس پروگرامس سۭتۍ۔ تہٕ ناظرین کرام، تُہۍ چھِو وٕچھانٕے وٕنکیٚس اسہِ سۭتۍ چھِ موجوٗد تُہنٛدِس سکریٖنس پٮ۪ٹھ وادی کشمیٖرٕکۍ بڑٕ مشہوٗر و معروٗف حضرت۔ تۄہہِ سارنٕے پاوو زِ ژٮ۪تس ہٕنٛز اکھ موسیٖقی یتھ منٛز مُختٔلِف فنکارو پنُن فن اظہار کٔرِتھ یہِ صوٗفی موسیٖقی برونٛٹھ پکنٲوٕکھ۔ یِموٕے منٛز شخصیت یِمن زن ناو چھُ جناب مقبوٗل صوٗفی صٲب، تہٕ یِمن نِش زانو أسۍ کینٛہہ حالاتِ زندگی، یِمو کِتھ کٔنۍ کوٚر پننہِ زندگی ہُنٛد سفر سٹارٹ تہٕ پنُن یہِ موسیٖقی ہُنٛد سفر سٹارٹ۔ وعلیکم السلام۔ حضرت، گۄڈٕ یژھو أسۍ تُہُنٛد اسمِ شریف زانُن۔ میون اسمِ شریف چھُ محمد مقبوٗل صوٗفی۔ أسۍ چھِ روزان جناب یَتھ یجبیٲرِس منٛز۔ بِلکُل۔ یجبیور چھُ اَسہِ تحصیٖل، بِلکُل۔ اننت ناگ چھُ اَسہِ ڈسٹرکٹ تہٕ گام چھُ اَسہِ گُر۔ بِلکُل۔ کاندرپورہ۔ بِلکُل۔ تو ناظرین کرام، تۄہہِ سارنٕے دوستن چھِ پتہ زِ محمد مقبوٗل صوٗفی صٲب چھِنہٕ کانٛہہ تہِ کثرت پرٕ تھاوان صوٗفی موسیٖقی اسہِ تانۍ واتناونس منٛز۔ تہٕ یِمنٕے زانو کہِ یِمو کِتھ کٔنۍ کوٚر یہِ سفر سٹارٹ۔ تہٕ حضرت، تۄہہِ ؤنۍ تو، تۄہہِ کِتھ کٔنۍ کوٚروٕ یہِ پنُن سفر سٹارٹ؟ اَسہِ کوٚر تقریباً گٔے أسۍ 35 ؤری، بِلکُل، اَتھ سۭتۍ وابستہٕ۔ یُس تۄہہِ اوسوا لۄکٹہِ پٮ۪ٹھَے شوق اَمیُک کِنہٕ منٛزَے گوٚو یہِ پٲدٕ؟ نہ، لۄکٹہِ پٮ۪ٹھَے اوس اَمیُک یہِ ہسا، بِلکُل، اثرات یی تہٕ مگر، بِلکُل، کوٚر نہٕ شروٗع لۄکٹہِ پٮ۪ٹھ کینٛہہ۔ بِلکُل۔ کوٚر واریاہ وٲنٛسہِ منٛز، مطلب، نیتھر کٔرِتھ کوٚر۔ بِلکُل۔ تَنہٕ پٮ۪ٹھ وٕنِس تام کوٗتاہ وقت چھُ سپدان؟ تَتہِ پٮ۪ٹھ وٕنِس تام گٔے تقریباً 35 ؤری۔ بِلکُل، یۄس تۄہہِ مطلب خانٛدرٕچ برونٛٹھ ایج ٲس، تَمہِ علاوٕ ٲسوٕ تُہۍ گژھان تَمہِ برونٛٹھ کُنہِ محفلن منٛز؟ نہ، تَمہِ برونٛٹھ نہٕ کینٛہہ۔ بِلکُل۔ بِلکُل، اَمہِ پَتَے گوٚو مےٚ پَتہٕ اَتھ۔ بِلکُل حضرت۔ اوس شوق برونٛٹھٕے تہٕ مگر ہیوٚک نہٕ تَتھ منٛز مےٚ کٔرِتھ کینٛہہ۔ بِلکُل حضرت، تہٕ تۄہہِ نِش یَژھو زانُن زِ تۄہہِ اَمہِ موسیٖقی ہٕنٛدۍ اُستاد کٕم چھِو تۄہہِ روٗدۍمٕتۍ؟ اَسہِ اوس آنٛگ مٔڈی پوٗرہ اسلام آبادَس منٛز محمد جبار صوفی، تِمن سۭتۍ چھُس بہٕ روٗدمُت۔ تِمن دۄہن ٲسۍ أسۍ مٲنٛزِ رٲژن گژھان۔ بِلکُل۔ تہٕ چھِ أسۍ تِمن 5-7 ؤرین تِمن سۭتۍ وابستگی روٗزمٕژ۔ بِلکُل۔ پتہٕ کھوٚت تَتھ گامَس کینٛہہ تام سہلاب وہلاب تہٕ تِم ژٔلۍ، بیٖٹھۍ نہٕ تَتہِ کینٛہہ تہٕ بہٕ بیوٗٹھُس گرِ۔ بِلکُل۔ تہٕ پتہٕ ٲسۍ مےٚ، یہِ ہسا اوس مےٚ قٕسمت پننِس گامَس منٛز۔ بِلکُل۔ تَتہِ ٲسۍ اَسہِ، تٔمِس ٲسۍ وَنان محمد جبار شاہ۔ بِلکُل۔ سُہ اوس بُزرگٕے واریاہ تہٕ تِم أنۍ مےٚ پانَس سۭتۍ، مےٚ دوٚپُکھ، "ہے، تُہۍ ییٖتو مےٚ سۭتۍ۔" بِلکُل۔ تِم آیہِ تہٕ تٔمۍ کوٚر مےٚ ہیلپ اَتھ منٛز۔ پَتہٕ اوس تٔمِس کانٛہہ پانہٕ تہِ وَنان، بِلکُل، "ہے، اَسہِ یہِ"، سُہ اوس دَپان، "نیر سا محمد مقبوٗلَس نِش گژھ۔" بِلکُل۔ تہٕ پوٚکُس بہٕ تٔمِس سۭتۍ 10 ؤرِیَن۔ بِلکُل۔ 10 ؤرۍ بعد یہِ ہسا یہِ کٔر مےٚ، کٔر تٔمۍ تہِ مہربٲنی۔ بِلکُل۔ تہٕ پَتہٕ روٗدۍ نہٕ تِم تَتھ صحتَس وحتَس منٛز کینٛہہ۔ بِلکُل۔ تَمہِ پَتہٕ اوس تَتہِ پَتہٕ حبیٖب اللہ شاہ، سُہ تہِ چھُ یِہُنٛدُے حضرت، تٔمۍ کٔر مہربٲنی تقریباً 15 ؤرِیَن۔ پَتہٕ اوس محمد جبار شاہ بیٛاکھ عُرف شوگا، تِمو کوٚر مےٚ یہِ ہسا یہِ، یِمو دۄیو اِکوَٹہٕ تقریباً 15 ؤرِیَن یہِ ہسا یہِ رہبری۔ بِلکُل۔ تہٕ مےٚ پیوٚو نہٕ اَمہِ موٗجوٗبَن بدل بدل جگہن پٮ۪ٹھ وۄستاد ژھانٛڈنہِ گژھُن۔ بِلکُل۔ سۄ بنے مےٚ مہربٲنی ہُہنٛدِ سۭتۍ کہِ تِم ٲسۍ مےٚ پننِس گامَس منٛز۔ بِلکُل، بِلکُل۔ تہٕ یِمٕے ٲسۍ میٲنۍ اُستاد، یِمٕے روٗدۍ مےٚ اُستاد۔ بِلکُل حضرت۔ کَتھ جگہس پٮ۪ٹھ چھُو تۄہہِ ساروی کھۄتہٕ زیادٕ محفِل کَرِمَژٕ؟ تقریباً چھِ کَرِمَژ ہر کُنہِ جایہِ تہٕ مگر خاص کر چھِ زیادٕ، ساروی کھۄتہٕ زیادٕ کَرِمَژ مےٚ پننِسٕے ڈسٹرکس منٛز۔ بِلکُل۔ تہٕ ہُمو ڈسٹرکو نسبت۔ بِلکُل۔ اسلام آبادس منٛز ٲسۍ زیادٕ، کھنہٕ بلس منٛز چھِ کَرِمَژ، انیش ڈوٗرِس منٛز چھِ کَرِمَژ، یہِ حظ یہِ کیٛاہ وَنان، اسلام آبادس منٛز چھِ کَرِمَژ پرٛاپر۔ یَپٲرۍ ییٚمِس میٖر صٲبَس نِش چھُ لۄکٹہِ پٮ۪ٹھ یہِ ہسا یہِ، بِلکُل۔ کوٚرمُت یہِ ہسا یہِ مےٚ شروٗعات۔ تہٕ مُختٔلِف جگہن، بِلکُل۔ مُختٔلِف جگہن، خاص کر پننِسٕے ڈِسٹرکس منٛز زیادٕ۔ بِلکُل۔ ابتدا، وٕنکیٚس تہِ چھِ أسۍ آسان، وٕنکیٚس چھِ أسۍ ییٚمہِ نٮ۪بر آسان، مگر زیادٕ زن چھُ کوٚرمُت۔ پسندیدہ گُلوکار ییٚمِس سُنٛد بوٗزِتھ تۄہہِ کانٛہہ حوصلہٕ بُلند چھُو گژھان یا ٲسۍ اوٚتانۍ ییٚمۍ سُنٛد تۄہہِ پنُن زندگی ہُنٛد سفر سٹارٹ کوٚروٕ؟ تہٕ یہِ ہٮ۪کہٕ نہٕ بہٕ ؤنتھٕے تہٕ وۄنۍ وَنہٕ بہٕ چانہِ موٗجوٗب۔ بِلکُل۔ تقریٖباً سٲری گُلوکار واریاہ، بِلکُل۔ بہتریٖن تہٕ تمام مےٚ پسنٛدٕے۔ بِلکُل۔ تِکیٛازِ یِم چھِنہ سٲری میٛانہِ کھۄتہٕ بہتر۔ بے شک۔ تہٕ بہٕ چھُس نہٕ یِمن ہُنٛد کیٛاہ سا، بے شک۔ اگر مےٚ کینٛژھا ہیوٚچھ، بے شک۔ یہِ ہیوٚچھ یِہُنٛد بوٗزِتھ، یِہُنٛد یہِ ہسا یہِ، ییٚلہِ یِمو ووٚن، اَسہِ بوٗز، بے شک۔ تَمہِ سۭتۍ گٔے رہبری اَسہِ۔ بے شک۔ تہٕ بقایا سُہ چھُنہٕ کانٛہہ گُلوکار یُس نہٕ مےٚ پسنٛد چھُ۔ بے شک۔ چاہے سُہ زیادٕ اُستاد آسہِ یا کم اُستاد آسہِ۔ بے شک۔ تو دوستو، تو شاہین ہے پرواز ہے کام تیرا، تو شاہین ہے پرواز ہے کام تیرا، تیرے آگے آسماں اور بھی ہے۔ تۄہہِ نِش یژھو یہِ زانُن زِ تۄہہِ نِش کانٛہہ واقعہ یاد ییٚمہِ سۭتۍ تۄہہِ پننہِ زندگی ہُنٛد کانٛہہ سبق چھُو لوٚبمُت؟ اکھ گوٚو موسیٖقی منٛز وٕچھِنۍ عجیٖبات چیٖز۔ بِلکُل۔ تِم چھِنہٕ مُجرا، بِلکُل۔ کینٛہہ، بلکہِ چھِ وٕچھمٕتۍ بُزرگ چھِ، یِمن بُزرگن، یِم نہٕ زن أسۍ تیٚلہِ ٲسۍ یِمن سادٕ مٔہنی تِمن، بے شک۔ آستان بنٲے بنٲے۔ بے شک۔ چھِنہ؟ بے شک۔ نہ کہِ أسۍ ہاوان تِم یہِ ہسا یہِ کانٛہہ چیٖز۔ بے شک۔ تِم تہِ چھِ وٕچھمٕتۍ۔ بے شک۔ یِم ہُنٛد تۄہہِ ذِکِر کٔروٕ، تِم تہِ چھِ واریاہ وٕچھمٕتۍ، یِم زَن اَتھ سۭتۍ، مگر اَصلی بُزرگی چھِ بدلٕے چیٖز تہٕ، بِلکُل۔ تِم تہِ چھِ وٕچھمٕتۍ۔ بِلکُل۔ تِم تہِ چھِ وٕچھمٕتۍ۔ بِلکُل۔ بِلکُل، بِلکُل۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ اَسہِ یَتھ پروگرامَس منٛز ٹایم دِنہٕ خٲطرٕ۔ تو ناظرین کرام، یِمَن سۭتۍ چھِ باقٕے یِم گُلوکار تہِ، یِم أمِس سۭتی چھِ آسان۔ تہٕ چوٗنٛکہِ وٕنکیٚس چھُنہٕ ٹایم کینٛہہ، یہِ تیٚلہِ تہِ زانو أسۍ یِہُنٛد اسمِ شریٖف، تہٕ اَمہِ علاوٕ تہِ کَرن پَتہٕ یِم کینٛہہ اَکھ کلام، اَکھ زٕ بند سٹارٹ۔ تہٕ گۄڈٕ زانو یِمَن حضراتَن ہُنٛد ناو۔ السلام علیکم۔ وعلیکم السلام۔ حضرت، تُہۍ ؤنۍ تو ناو پَنُن۔ أسۍ حظ عبدالرشید ریشی۔ بِلکُل جناب، تُہۍ کَتہِ چھِو روزان؟ أسۍ حظ ڈسٹرکٹ پُلوامہ، پنٛژگام۔ بِلکُل، تۄہہِ کوٗتاہ ٹایم گوٚوٕ اُستادَن سۭتۍ؟ اَسہِ گٔے 2-3 ؤری وۄستادَس سۭتۍ۔ بِلکُل حظ، بِلکُل۔ تہٕ تُہۍ ؤنۍ تو، کُس چھُو وۄستاد روٗدمُت حظ؟ اَسہِ اوس پَننُے حظ گَرَس منٛزٕے اَمیُک ماحول۔ اَسہِ اوس فادر تہِ اَتھ سۭتۍ کَران۔ بِلکُل۔ مےٚ اوس مام تہِ کَران اَتھ سۭتۍ، بِلکُل۔ بٕڈِ بَب تہِ اَتھ سۭتۍ۔ اَسہِ چھُ اُستادَن سۭتۍ برونٛٹھ ٲسِو تہِ اَتھ سۭتۍ کَران؟ اَوا، اَوا، اُستادَن برونٛٹھ۔ بِلکُل۔ تُہُنٛد شوق اوس لۄکٹہِ پٮ۪ٹھَے اَتھ موسیٖقی؟ لۄکٹہِ پٮ۪ٹھَے، بہٕ اوسُس تِمَن دۄہَن 12 وُہُر، ییٚلہِ اَسہِ اَمیُک شوق اوس۔ بِلکُل حضرت۔ اَوا۔ چلو شُکریہ۔ مےٚ ہا پیٖرن پننی ہوونم نِشان، ہوونم نِشان، رٹے دامان نبیو مت ترٛاو۔ او ہو ہو مت ترٛاو۔ وعلیکم السلام، السلام علیکم۔ جناب، تُہۍ ؤنۍ تو ناو پنُن۔ مےٚ حظ ناو سہیل احمد۔ بِلکُل۔ تُہۍ کَتہِ چھِو روزان؟ بہٕ چھُس روزان کنٮ۪ل بانڈر پورہ۔ جناب وایان رباب۔ بِلکُل۔ ربابَس پٮ۪ٹھ چھُس بہٕ سنگت کران۔ وۄستاد آو نہٕ تیوٗت کینٛہہ تہٕ وۄنۍ گوٚو اوٗرۍ زڑا زڑا کڑان وۄستادن۔ تۄہہِ کوٗتاہ ٹایم گوٚو وایان؟ 2 ؤری گٔے وایان۔ تُہُنٛد شوق اوس لۄکچار پٮ۪ٹھَے؟ لۄکچار پٮ۪ٹھَے اوس میون شوق۔ بِلکُل حضرت، بِلکُل۔ میون شوق اوس لۄکچار پٮ۪ٹھَے۔ بِلکُل۔ تہٕ محمد مقبول صوٗفی اوس مےٚ لۄکچارُک یار تہِ۔ بِلکُل۔ أسۍ لۄکچارَس منٛز تہِ سنگت کران تہٕ، بِلکُل۔ مےٚ چھِ أمۍ سۭتۍ سنگت کٔرمٕژ۔ بِلکُل حضرت۔ بیٚیہِ تہِ مُختٔلِف وۄستادَن سۭتۍ تہِ مٔنٛزۍ ییٚمہِ ساتہٕ موقعہٕ یِوان تہٕ تَمہِ ساتہٕ۔ بِلکُل۔ تِمَن سۭتۍ تہِ۔ تۄہہِ کوٗتاہ ٹایم گوٚو اَتھ سۭتۍ کران؟ مےٚ گٔے لگ بگ 10-15 ؤری۔ تُہُنٛد اُستاد کُس چھُ اَتھ منٛز روٗدمُت؟ میون اُستاد اوس مےٚ برادر گرسٕے منٛز، سُہ، بِلکُل۔ اوس ہارمونیَس پٮ۪ٹھ سنگت کران تہٕ بہٕ اوسُس کران، بِلکُل۔ ربابَس پٮ۪ٹھ۔ بِلکُل۔ چلو، تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ وعلیکم السلام۔ حضرت، تُہُنٛد اسمِ شریف زانو گۄڈٕ۔ مظفر احمد تری۔ بِلکُل، تُہۍ کَتہِ چھِو روزان؟ شالہٕ گلی۔ بِلکُل، تۄہہِ کوٗتاہ ٹایم گوٚو حضرتن سۭتۍ؟ 9 ؤری گٔے اَسہِ وۄستَس۔ 9 ؤری، ماشاء اللہ۔ تہٕ تُہۍ ٲسِو اَمہِ برونٛٹھ تہِ سنگیٖتس کُن کران؟ اہن حظ، کران ٲسۍ۔ بِلکُل حظ۔ تہٕ اَتھ منٛز تُہُنٛد اُستاد روٗدمُت کانٛہہ؟ غلام محی الدیٖن گنایی۔ بِلکُل حضرت۔ اوس رباب وایان، بِلکُل، پننِسٕے گامس منٛز۔ بِلکُل۔ تۄہہِ چھُو گریُک تہِ اَمیُک ماحول؟ اہن حظ۔ بِلکُل۔ تو ناظرین کرام، یِم ٲسۍ أزِکۍ مہمان جناب محمد مقبول صوفی صٲب تہٕ یِہنٛدٮ۪ن ساتھین سۭتۍ تہِ کرنٲو اَسہِ تۄہہِ کتھ۔ تو ناظرین کرام، مےٚ چھِ اُمید کہِ تۄہہِ آسیو ویٖڈیو پسنٛد آمُت۔ پسنٛد یِنس سۭتۍ سۭتۍ کٔرۍزیو چینل سبسکرایب، تہٕ اگر تُہۍ یہِ ویٖڈیو فیس بُکس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرۍزیو سون page voice of Sufism follow, تہٕ مزید جانکاری خٲطرٕ روٗزِو جُڑِتھ۔ باقٕے وسلام۔